وعلى آل الطيبين الطاهرين المعصومين التي أذهب الله عنكم الرجس أهل البيت وطهركم تطهيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الله تبارك وتعالى في القرآن الكريم: بسم الله الرحمن الرحيم. إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. خداوند کریمس پٮ۪ٹھ چھُ شُکر بجا کہِ پروردگار عالمینن دیُت توفیق یتھ ٲٹھمِس ماہِ محرم الحرامس منٛز تۄہہِ عزیزن سۭتۍ ملاقات کرنُک۔ تۄہہِ چھِو انشاءاللہ امام حسین آمٕتۍ۔ عزیزن چھِ گُزٲرِش، یِم تھاوَن پتھر تشریف۔ السلام علیکم۔ خداوند کریم، یۄس زن یہِ آیت کریمہ نازل چھِ گٔمٕژ، خداوند کریمن کوٚر یہِ اہلِ بیت علیہ الصلوۃ والسلام ہٕنٛدِ باپتھ نازل۔ تِہنٛدِ پاکیزگی خٲطرٕ کٔرٕن یہِ آیت کریمہ نازل۔ علماء و مفسرین لیکھان کہِ یہِ آیت کریمہ ہسا گٔے پنجتنِ پاکس سٕنٛدِس شانس منٛز نازل۔ انسانس منٛز گژھن دۄنوَے چیٖز آسٕنۍ۔ پاکیزگی منٛز گژھِ انسانس منٛز دۄنوَے، انسانس منٛز نماز آسہِ ہر غلطی نِش دوٗر۔ اور سُہ یی عقلہِ وَتہِ کُن۔ نظافت منٛز کوٚر مےٚ بیان کہِ نظافت منٛز چھِ زٕ قٕسٕم نیران۔ اکھ گوٚو پاک جسم، بیٛاکھ گوٚو پاک روح۔ اکھ واقعہ کَرٕ بیان۔ اکھ شخص دربار پتہٕ امام جعفر صادق علیہ الصلوۃ والسلام یِوان۔ أمِس آسان پاک پَلو، أمِس آسان صاف پَلو۔ یہِ اژان امام علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز۔ سلام بجا اَنان اور اَکہِ بجہِ أکِس جایہِ بیٚہوان۔ أتھۍ منٛز بیٛاکھ اکھ شخص یِوان۔ أمِس تہِ آسان صاف پَلو، مگر أمِس چھِ آسان پَلوَن پیوند کٔرِتھ، أمِس چھِ آسان پَلو تھوڑا ژھیٚنمٕتۍ۔ یُس یہِ گۄڈٕنیُک شخص ژاو، امام جعفر صادق علیہ السلام تہِ واتناوو علی اکبر علیہ الصلوۃ والسلام سُنٛد پیغام تۄہہِ تام۔ یہِ چھِ علماءن ہٕنٛز ذمہ وٲری آسان۔ لہذا کٔرِو کینٛژن مِنٹن ژھۄپہٕ۔ ماجن بیٚنٮ۪ن تہِ چھِ گُزٲرِش، یِم کَرن ژھۄپہٕ۔ اکھ سوال آیہِ ورزٕ۔ لہذا یُس زن یہِ گۄڈٕنیُک شخص چھُ آسان، ییٚمِس پاک تہٕ صاف و شفاف پَلو آسان چھِ، یہِ ییٚمہِ ساتہٕ پنٕنۍ پَلو أمِس دوٚیمِس شخصس نِش تُلان، یہِ پَلو چھُ آسان وٕچھان امام جعفر صادق علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ چھُس عرض کران، اے شخص، چٲنۍ پَلو چھِ پاک، مگر چون روح چھُ یوٗتاہ گنٛدٕ کہِ ییٚمہِ ساتہٕ پگاہ مرنہٕ پتہٕ دفناونہٕ یِکھ، پانس سۭتۍ سۭتۍ کرکھ ژٕ ژتجی قبرِ عذابس منٛز مُبتلا۔ اور أمِس شخصس چھِ ژھیٚنمٕتۍ پَلو، مگر ییٚمہِ ساتہٕ یہِ پگاہ مرنہٕ پتہٕ دفناونہٕ یِیہِ، أمۍ سُنٛد روح چھُ یوٗتاہ پاک، ییٚمہِ ساتہٕ یہِ پگاہ مرنہٕ پتہٕ دفناونہٕ یِیہِ، پانس سۭتۍ سۭتۍ دیٛاونایہِ ژتجی قبرن نجات۔ السلام علیکم۔ روزٕ، حج، خُمُس، زکوٰۃ۔ امام محمد باقر علیہ الصلوۃ والسلام فرماوان، یِم زن یہِ نماز گۄڈٕنیُکُے چیٖز چھُ اِسلامَس منٛز ڈِسپلن، یوٗتاہ اَسہِ چھُنہٕ کِہیٖنۍ۔ بیٚیہِ اوس پتہ چلی۔ سلامت امام زمانہ بابا صلوات۔ اور ییٚتٮ۪ن نماز آیہِ اَسہِ پٮ۪ٹھ فرض کرنہٕ۔ مےٚ کٔر بیان، اگر ہسا ژٕ بٮ۪مار اوسُکھ، ژٕ پَر نماز بِہِتھ، اگر نہٕ نماز بِہِتھ تہِ ہٮ۪کَکھ پٔرِتھ۔ اگر کٲنٛسہِ شخصس حضرت نوح سُنٛد عمر، حضرت نوح سُنٛد موت یی عطا کرنہٕ، یاد تھٲیزیو، یتھ حدیثس پٮ۪ٹھ کٔرۍزیو عمل۔ پتہٕ وٕچھزیو أسۍ کتہِ چھِ، سون شیعہ کتہِ چھِ، أسۍ مُسلمان کتہِ چھِ۔ دپان، اگر ہسا أکِس شخصس حضرت نوح سُنٛد موت یی عطا کرنہٕ، اَتھ وٲنٛسہِ منٛز کرِ یا خرٕچ کوہِ احدس برابر سون۔ یہِ شخص ہیٚکہِ نہٕ جنتٕکۍ مُشُک تہِ ہیٚکہِ نہٕ۔ مےٚ کۭژاہ کٔر أمۍ خرٕچ؟ مگر اگر کوہِ احدس برابر تہِ سون خرٕچ کرِ، صفا تہٕ مروہ کٔر مےٚ حج بجایہِ پیدل۔ پتہٕ مَرِ مگر زِندٕ ٲسِتھ۔ گوٚو زِ امیر المومنین ٲسِتھ۔ جنتُک مُشُک تہِ ہیٚکہِ نہٕ۔ لہذا چھِ ولایت ضروٗری۔ ولایت امیر المومنین علی ابن ابی طالب گژھِ أکِس اِنسانس آسٕنۍ۔ دَپان، ییٚلہِ جنتُک مُشُک آسہِ، 70,000 کِلومیٖٹر دوٗر تام آسہِ یِوان جنتُک مُشُک ہٮ۪نہٕ۔ ییٚتہِ چھِ صرف یِم ژَٹان یا عطر چھِ چھَکان۔ دوٗر دوٗر چھِ یِوان عطر، اَمیُک مُشُک محسوٗس کرنہٕ۔ دَپان، جنتُک یُس زَن مُشُک آسہِ، 70,000 کِلومیٖٹر آسہِ دوٗر تام جنت۔ اکھ چیٖز کرٕ بہٕ عرض۔ یُس زن قرآنس منٛز، بس کینٛہہ جملہٕ کرٕ عرض۔ یُس زن قرآنس منٛز 155 پیغمبرن ہٕنٛز ناو چھُ آمُت، تِہُنٛد ناو کیٛازِ چھُ آمُت زیادٕ؟ کیٛازِ کہِ تِہنٛز تھوڑا ٲس زندگی اہل بیت علیہ الصلوۃ والسلامن سۭتۍ رلان۔ یہِ کوٚر مےٚ اوترٕ تہِ بیان۔ یِہٕنٛز زندگی ٲس کٕمن سۭتۍ رلان؟ اہل بیت علیہ الصلوۃ والسلامن سۭتۍ۔ اکھ جملہٕ کر یتھ یاد۔ موسیٰ اوس بوے ہارون۔ حضرت موسیٰ علیہ السلامس اوس ہارون بوے۔ مگر موسیٰ علیہ الصلوۃ والسلامس پتہٕ اوس نہٕ سُہ نبی کِہیٖنۍ۔ سُہ اوس تٔمۍ سُنٛد جانشین۔ موسیٰ سٕنٛز اکھ اہلیہ، اکھ گرٕ واجٮ۪ن درٛاے ہارونس خلاف۔ یپٲرۍ کیٛاہ اوس؟ یپٲرۍ اوس امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام پیغمبر صٲبُن جانشین۔ پیغمبر صٲبٕنۍ اکھ اہلیہ تہِ درٛاے کٔمِس خلاف؟ علی علیہ الصلوۃ والسلامس خلاف۔ ییٚمہِ ساتہٕ ہارون مسلمانن ہٕنٛز قبلہٕ کیٛاہ بنیو؟ کعبہٕ۔ بہرحال، یہِ چھُ واریاہ زیوٗٹھ موضوع۔ اوٚتن تہِ گژھٕ نہٕ بہٕ کِہیٖنۍ، بس بہٕ واتہٕ پننِس مقصدس۔ یِہوٚے امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، یُس زن شانہ بہ شانہ روٗد استاد پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سۭتۍ۔ اکھ واقعہ پیوٚو مےٚ یاد، مشکل کشا، یُس زن یہِ مشکل کشا اوس نا، أمۍ چھِ وَنان علی علیہ السلام چھُ نبیو کھۄتہٕ افضل۔ دَپان، ہام بن ہیر۔ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ زَن اکھ زٕ استاد پیغمبر آے۔ یِتھَے پٲٹھۍ ہسا کیٛاہ کٔر اَسہِ کٲم؟ أسۍ گٔے پرٛٮ۪تھ پیغمبرَس شہیٖد کرنہِ، مگر پرٛٮ۪تھ کُشان، یِتھ پٲٹھۍ سیدنا المؤمنین ابی طالب علیہ الصلوۃ والسلام۔ دوٚپنَس، پرٛٮ۪تھ پیغمبرس آو یِہوٚے جوان بچاونہِ۔ وۄنۍ ہسا اوس ٲخری پیغمبر تُہۍ۔ أسۍ آیو وۄنۍ تۄہہِ تہِ شہیٖد کرنہِ، مگر یہِ جوان ہسا آو ییٚتہِ تہِ بچاونہِ۔ وۄنۍ چھِ یِہوٚے گُفتگوٗ کران، اورٕ چھِ یِوان امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یُس زَن یہِ عام چھُ آسان، یہِ چھُ اورٕ یورٕ ژَلان۔ پیغمبر صٲب چھُ آسان، کیٛاہ دٔلیٖل؟ دوٚپنَس، پیغمبر اکرم صلی اللہ علیہ وسلم، یِہوٚے اوس یہِ جوان، ییٚمۍ زَن تۄہہِ سٲری پیغمبر بچٲیِو۔ سُہ اوس امیر المومنین علی ابن ابی طالب علیہ السلام۔ یَس یُتھ مولا آسہِ، یَس أمِس ہیوٗ مولا آسہِ، أمِس چھِنہٕ مُشکِل۔ وۄنۍ ما چھِ غلط کٲم علی علیہ الصلوۃ والسلامس مدد کرُن؟ یِمو کٔر فیملیو نِش نیٖرِو۔ حسین علیہ الصلوۃ والسلام سٕنٛدۍ پیروکار بٔنِو۔ ولایت امیر المومنین تھٲیِو پننِس دِلس منٛز۔ ادٕ چھُو کامیاب انسان، ادٕ چھُو کامیاب مومن۔ پگاہ چھُو بیٚیِس امامس سۭتۍ نیرُن، تٔمِس چھو پیروی کرٕنۍ۔ ییٚلہِ تُہۍ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس پیروی کٔرِو، ییٚلہِ یتھ حسینیتس مول بٔنِو، ادٕ ہیٚکِو امام زمانہ سٕنٛدِس لشکرس منٛز ظہوٗر شٲمِل گٔژھِتھ۔ آسان تۄہہِ بخشش۔ ییٚمہِ ساتہٕ علی علیہ الصلوۃ والسلامس گرِ دٲخِل گوٚو، سُہ کوٚرُن دستہِ کھوورِس اَتھس لویُن برحلا۔ اَمہِ پتہٕ لوگ ژَٹُن یہِ اَتھ دروازٕ۔ ییٚمہِ ساتہٕ ژَٹُن لوٚگ اَتھ دروازس، کوٚرُن مالہِ غنیٖمت تقسیٖم۔ اَتھ چھُ واریاہ بوٚڑ موضوع اَتٮ۪ن، یہِ کٔرۍ زیو یار معٲفی دیٖزیو، ژیر گوٚو، وۄستاد چھُم نیران۔ اَمہِ پتہٕ کیٛاہ چھِ کران؟ وۄنۍ چھِ اَنان تٔمِس اَتھِ دِتھ۔ سٲری چھِنہ پیاران اَسہِ ییٚتہِ علم پیغمبر صٲب، مگر تٔمِس اَتھِ آیہِ علم دِنہٕ، علم آیہِ علی علیہ الصلوۃ والسلامس عطا کرنہٕ۔ ییٚمہِ ساتہٕ علم آیہِ عطا کرنہٕ، أمۍ کٔڑ یہِ علم تہٕ ترٛٲوٕن کَنہِ پٮ۪ٹھٕ۔ دوٚپُن، ژٕ علم گٔے کَنہِ پٮ۪ٹھ بنٛد۔ ییٚمہِ ساتہٕ بلند کٔرٕن یہِ علم، سۄ گٔے کَنہِ پٮ۪ٹھ بنٛد۔ ییٚتٮ۪ن چھُ مثال اکھ، أڑۍ چھِ بوٚڑ آسان، اگر اَتھ علمہِ کینٛہہ کٲشِر لفظ آسہِ، ٹاس یا راڈ آسہِ، سۄ گژھِ ہا ہوٚچھ، سۄ وَسہِ ہا نہٕ اَتھ کَنہِ کِہیٖنۍ۔ مگر مولاہَس نِش اوس مُمکِن۔ اَمہِ پَتہٕ واریاہ کٲلۍ وَنان اَکھ شخص دَپان، یہِ چھُ مُمکِن۔ یہِ اوس نجومی، یہِ اوس ستارن ہُنٛد علم زانان۔ دوٚپُن، آ، یہِ ہسا چھُ مُمکِن۔ تُہۍ تہِ موم بَنہِ پَتہٕ ترٛاوان اَتھ منٛز علم۔ سۄ گژھِ نا تٔتھۍ منٛز بنٛد۔ دَپان، مولا چھُنہٕ نجومی کیٛاہ چھُکھ وَنان؟ دوٚپنَس، مولا، مُمکِن چھُ تَمہِ ساتہٕ آسَن یِمَے ستارٕ رَلیمٕتۍ۔ تٔتھۍ برعکس آسہِ ہا ژےٚ علم اَتھ پٮ۪ٹھ۔ گٔمٕژ، کٲنٛسہِ چھِ أچھ مَتَر بنٛد گٔمٕژ۔ دوٚپنَس، ہسا چھُ مےٚ یِم چھِ دیان تھٲیزیو، کینٛژھا تھٲیزیو دیانَس، مےٚ کٔر تُہنٛز حالت تباہ۔ دوٚپنَس، مےٚ چھُ مےٚ ووٚن تِم سِتارٕ سِتارٕ رَلان بیٚیہِ قبرَس مولا، تِم رَلان ژَتجی وُہٕرۍ۔ تِم رَلان 40 وُہٕرۍ۔ اَمہِ پَتہٕ چھُ پایہِ مُبارک میون مولا تُلان، أکِس کَنہِ پٮ۪ٹھ ترٛاوان، دَپان، تَتھ کَنہِ چھُ پایہِ مُبارکُک نِشانہٕ کران۔ ما کَنہِ حظ پیٖر؟ وۄنۍ ووٚنُس سِتارٕ رَلان 40 وُہٕرۍ، اَتہِ ٲسۍ کَنہِ وُہ۔ أمۍ ترٛوو پایہِ مُبارک، تَتھ کوٚر پایہِ مُبارکُک نِشان۔ دوٚپنَس، بچو مےٚ ترٛاوو کَتہِ تِم سِتارٕ؟ دوٚپنَس، مولا تِم ٲسۍ رَلیمٕتۍ۔ دوٚپنَس، ہے بچو مےٚ، ژٕ اوسُکھ وَنان 40 وُہٕرۍ، بہٕ ووتُس بہٕ تھاوَے کیٛاہ تھاوَے۔ سِتارَن واتان، واتان۔ سِتارٕ چھِ واتان۔ مگر أکسٕے مولا علیہ الصلوۃ والسلامس کیٛاہ آو پیش؟ موقع چھُ واریاہ زیوٗٹھ بیان کرنہٕ۔ دپان ہسا اکھ جملہٕ کٔرِو مےٚ۔ دپان ییٚمہِ ساتہٕ علی علیہ الصلوۃ والسلامس کوفہٕ مسجدِ نِش آو، بے ہوشی حالتس منٛز امیر المومنین علی علیہ الصلوۃ والسلام دپان، أمۍ چھِ حسن مجتبیٰ علیہ السلام یہِ بوٚڑ سر پننٮ۪ن جامے مبارکن پٮ۪ٹھ رٔٹِتھ۔ دپان، اَمہِ پتہٕ ہسا پیوٚو مگر یہِ چھا أسۍ وَتھ، اَسہِ کر یِیہِ ہوش، ہوش کر یِیہِ؟ ییٚتہِ چھُ اَکھ چیٖز، جوان چھِ ییٚتہِ، ییٚتہِ ما چھُ نوٗر کٲنٛسہِ اَتھَس کٮ۪تھ؟ ییٚتہِ چھُ پانَے ڈِسپٕلِن کَرُن۔ یہِ چھُ لایِو آسان، باقٕے مسلکٕکۍ تہِ چھِ آسان وٕچھان۔ لہذا وۄنۍ چھُ بہتر گوٚو۔ مگر ووٚننس کیٛاہ؟ دوٚپنس، ہے عباس، میون کٲتیٛاہ چانو ہیلو۔ نہ، وۄنۍ۔ بہرحال، یہِ دَپان، یہِ زِندگی منٛز قدم تھاوٕنۍ، سُہ چھُ یہِ پَتھر پہاڑ ہٮ۪کان پیدا کٔرِتھ۔ کم سے کم، یہِ مزدوٗری چھِ قتل کران، مگر اگر اعتبار آو یہِ اِسلام کلمہٕ پَران، مگر اگر اخلاق بیٚیِس دیٖنَس چھِ کران، مگر یہِ پَنٕنۍ سٲری کَتھ کران۔ پیغمبر چھُنہٕ یَتھ دُنیاہَس منٛز۔ مگر پیغمبر چھُ نماز۔ ییٚمہِ ساتہٕ اِسلام کلمہٕ پَران پَران، تمام اہل اِسلام وَنان، العلی مع الحق، یہِ حق چھُ ہمیشہ یَتھ جایہِ آسہِ۔ آ، یَتھ عمل آسہِ، پَتہٕ اَصٕل باوَل باو، یہِ باو۔ مگر تَمہِ پَتہٕ، دَپان، یِم چھِ اصحابِ حسین والٮ۪ن، لیکن پروردگار حسین ہیوٚت نیرُن، مگر وفادارِ کربلا۔ پتہٕ تَتھ نیران، دَپان، کانٛہہ چھُنہٕ بہار اَنان۔ باقی اِنشاءاللہ۔ دَپان، پتہٕ چھِ یِوان ہزار پہلوان یِوان مُقابلہٕ پانہٕ ؤنۍ۔ پہلوان کران ژھانٛڈان۔ یِم زَن تمام عالمَس نجات چھِ، مگر اَتھ منٛز چھُ مگر تِمَن منٛز اَصلی پرواہ۔ پَتہٕ تِمَن کیٛاہ آسہِ؟ کیٛازِ تِمَن کیٛاہ حق، یہِ خیال چھُ، چھِ دَپان، یہِ کیٛاہ علمدارِ کربلا کم سُنٛد چھُ۔ تہٕ مگر دَپان، دَکہٕ أنۍزیو نہٕ کٕہٕنۍ پٔتۍ کِنۍ، ہا۔ برٛونٛہہ کَنہِ چھِ لۄکٕٹۍ بیٚنہِ۔ دَکہٕ أنۍزیو نہٕ، یورٕ چھِ لۄکٕٹۍ بَچہِ۔ برٛونٛہہ کَنہِ چھِ لۄکٕٹۍ بَچہِ۔ بیٚہہ پَتھر، بیٚہہ پَتھر۔ Thank you.